ٹاٹھیو بچو، اَسہِ پوٚر آز سٔتمہِ جمٲژ ہُنٛد سبق ترٛےٚ لُکہٕ کتھٕ۔ آز کرو أسۍ اَمِکۍ سوال جواب۔ گۄسٲنۍ تہٕ کوٗر پٔرِتھ کیٛاہ نصیحت چھِ میلان؟ جواب ژٲرِو یِمو جملو منٛز۔ قۄدرتن چھِ پرٛٮ۪تھ کانٛہہ زُو زاتھ پننہِ کامہِ خٲطرٕ پٲدٕ کٔرمٕژ۔ فطرت سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کرُن۔ ماحول ڈنجہِ تھاوُن چھُ سٲنۍ کٲم۔ اَتھ کیٛاہ لیکھو أسۍ جواب؟ فطرت سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کرُن۔ شالہٕ جمادٲری لُکہٕ کتھ پٔرِتھ کیٛاہ نصیحت چھِ میلان؟ یِمو جملو منٛز ژٲرِو جواب۔ جملہٕ چھِ: ہمیشہِ گژھِ حدس منٛز روزُن، اَپزُے مَپزُے زٕچھر گژھِ نہٕ ہاوُن، کٲنٛسہِ ہٕنٛز حقیٖقت چھَنہٕ ژوٗرِ روزان۔ بچو، اَتھ گوٚو جواب، کٲنٛسہِ ہٕنٛز حقیٖقت چھَنہٕ ژوٗرِ روزان۔ بیٛاکھ سوال گوٚو، یِمن لفظن ہٕنٛدۍ ضِد لیکھِو۔ پگاہ، از، دۄہ، راتھ، تُرُن، وُشُن، تنٛگ، کھُلہٕ، وۄتھُن، بِہُن، اوٚن، گاشدار، گٹہٕ، گاش، دوٗر، نزدیٖک۔ یِمن لفظن سٔنِو اوٚگُن لفظ تہٕ معنی۔ اوٚگُن گوٚو اَکہِ لٹہِ، دُگُن گوٚو دۄیہِ لٹہِ، ترٛگُن گوٚو ترٛیٚیہِ لٹہِ، ژُگُن گوٚو ژورِ لٹہِ، پانٛژگن گوٚو پانٛژِ لٹہِ، شےٚگن گوٚو شیٚیہِ لٹہِ۔ ییٚلہِ أسۍ اوٚگُن وَنو، یہِ گوٚو اَکہِ لٹہِ۔ دُگُن گوٚو، دُ گوٚو زٕ، دۄیہِ لٹہِ۔ ترٛہ گوٚو ترٛیٚیہِ لٹہِ۔ ژُ گوٚو ژورِ لٹہِ۔ پانٛژھ گوٚو پانٛژِ لٹہِ۔ شےٚگن گوٚو شیٚیہِ لٹہِ۔ یِتھَے پٲٹھۍ لیکھِو وۄنۍ یِمن لفظن معنی۔ ستہٕ گن گوٚو ستہِ لٹہِ۔ ٲٹھ گن گوٚو ٲٹھِ لٹہِ۔ 10 گن گوٚو 10 لٹہِ۔ 11 گن گوٚو یِتھَے پٲٹھۍ 11 لٹہِ۔ 12 گن گوٚو 12 لٹہِ۔ 13 گن گوٚو 13 لٹہِ۔ 14 گن گوٚو 14 لٹہِ۔ 15 گن گوٚو 15 لٹہِ۔ بچو، یِتھَے کٔنۍ زن آسہِ 16 گن، تَتھ لیکھو 16 لٹہِ۔ 17 گن گوٚو 17 لٹہِ۔ 18 گن گوٚو 18 لٹہِ۔ 20 گن گوٚو 20 لٹہِ۔ یِتھَے پٲٹھۍ پَکہِ برٛونٛہہ کُن برٛونٛہہ کُن۔ 21 گن آسہِ گوٚو 21 لٹہِ۔ 25 آسہِ 25 لٹہِ۔ 30 گن آسہِ گوٚو 30 لٹہِ۔ یِتھَے کٔنۍ آسہِ 50 گن گوٚو 50 لٹہِ۔ اَسہِ چھُ اَتہِ 15 تام لیکھُن۔ 15 گن چھُ اَسہِ کِتابہِ پٮ۪ٹھ 15 گنن تام لیکھِتھ۔ سُہ لیوٗکھ اَسہِ ستھ گن ستہِ لٹہِ، ٲٹھ گن ٲٹھِ لٹہِ، 10 گن 10 لٹہِ، 11 گن 11 لٹہِ، 12 گن 12 لٹہِ، 13 گن 13 لٹہِ، 14 گن 14 لٹہِ، 15 گن 15 لٹہِ۔ بیٚیہِ لیکھ اَسہِ یِم ضِد تہِ مُتضاد الفاظ۔ پگاہ، از، دۄہ، راتھ، تُرُن، وُشُن، تنٛگ، کھُلہٕ، وۄتھُن، بِہُن، اوٚن، گاشدار، گٹہٕ، گاش، دوٗر تہٕ نزدیٖک۔ بچو، پگاہ چھِ اَسہِ بیٚیہِ ستھ سوال اَسہِ کرٕنۍ۔ انشاءاللہ تِم کرو أسۍ پگاہ۔